اس لیے تٔمۍ سٕنٛدِ انقلاب خٲطرٕ چھِ آمادگی تہٕ تیٲری ہٕنٛز ضروٗرت۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، أسۍ ہسا ٲسۍ پرٛاران۔ انقلاب یی، یہِ آسہِ عالمی سطحُک، یہِ آسہِ وسیع، یہِ آسہِ دُشوار، یہِ آسہِ دُنیہٕچ اصلاح کرنہٕ خٲطرٕ۔ یہِ نہ آسہِ نہٕ سہل انقلاب کینٛہہ۔ معجزٕ کرِ نہٕ امام کینٛہہ۔ روایتن منٛز چھُ آمُت، معجزٕ گژھِ نہٕ کینٛہہ۔ اگرے معجزے آسہِ ہا امامن کرُن، تیٚلہِ کرِ ہا امام حسین کربلاہس منٛز معجزٕ۔ ہیٚکہِ ہا نا کٔرِتھ؟ فرات کِس آبس کرِ ہا اشارٕ، فراتُک آب واتہِ ہا نا خۭمن منٛز؟ واتہِ ہا کِنہٕ نہ؟ آسمانس کرِ ہا اشارٕ، آفتابس کرِ ہا اشارٕ، آفتاب روزِ ہا اوٚبرس پتہٕ کَنہِ۔ تاپہٕ تٔجہِ سٔکہِ پٮ۪ٹھ آسہِ ہا نہٕ امام حسین کینٛہہ۔ اگرے معجزٕ آسہِ ہا کرُن، امام حسین کرِ۔ اگرے معجزٕ آسہِ ہا کرُن، امام صادق علیہ السلام کرِ۔ امام زمانس چھُنہٕ معجزٕ کرُن کینٛہہ۔ امام زمانس چھُ حکومت بناوٕنۍ، عالمی حکومت بناوٕنۍ، لُکو ہٕنٛدِ ذٔریعہٕ چھس حکومت بناوٕنۍ، سپٲہین ہٕنٛدِ ذٔریعہٕ چھس بناوٕنۍ۔ جنگ گژھِ، اتھ جنگس منٛز چھِ تٔمِس افراد ضروٗرت، سپٲہی ضروٗرت۔ اتھ جنگس منٛز چھِ تٔمِس انجینئرن ہٕنٛز ضروٗرت، ڈاکٹرن ہٕنٛز ضروٗرت۔ مےٚ کیٛاہ کوٚرمُت؟ مےٚ نَے چھُنہٕ کوٚرمُت تہِ کینٛہہ، بہٕ لگہٕ کتھ۔ معجزٕ گژھِ نہٕ کینٛہہ، بلکہِ الا الطبیعی چھِ نا تِموٕے ذٔریعہٕ۔ آ، اللہ تعالیٰ سٕنٛز تائید آسہِ، اللہ تعالیٰ سٕنٛز حمایت آسہِ، غیبی مدد آسہِ تٔمِس شٲمِل خۄداے سُنٛد۔ مگر جنگ و جہاد تہِ کرِ کٲفرن سۭتۍ۔ جنگ تہِ گژھِ، جہاد تہِ گژھِ۔ جنگ ما کرِ سُہ کُنُے زوٚن؟ کُنُے زوٚن کرِ؟ سپٲہی چھُ سا ضروٗرت کِنہٕ نہ؟ أسۍ چھا تیار تٔمِس سۭتۍ سپٲہی بننہٕ خٲطرٕ؟ أسۍ چھِنا پانس ونان سرباز امام زمانہ۔ أسۍ چھِ تٔمۍ سٕنٛدۍ کیٛاہ؟ سپٲہی۔ سپٲہی گژھِ نا تیار آسُن۔ تَلہ، تَلہ، ژٕ لاگ تہٕ نیٚبرٕ کَنہِ پُلیٖسَس منٛز لاگ تہٕ تَمہِ خٲطرٕ کیٛاہ؟ ہر کٲنٛسہِ چھا لاگان پُلیٖسَس منٛز؟ پُلیٖسَس منٛز کٔمِس لاگان؟ ییٚمِس تَمہِ خٲطرٕ شرٲیِط آسَن۔ مےٚ چھِنہٕ یِتھ پٲٹھۍ شرٲیِط، مےٚ کَتہِ لاگَن تَتہِ؟ ہاں، دِلَس منٛز چھُے جذبہٕ، سُہ گوٚو پننہِ جایہِ۔ دِلَس منٛز چھُے محبت پننہِ جایہِ۔ مگر ژےٚ چھے نہٕ صلٲحیتٕے۔ یہِ انتظار اگرے کران چھُکھ، کیٛازِ چھُکھ کران؟ اتھ تُل فٲیدٕ۔ پتہٕ ضروٗرت کیٛاہ چھِ تٔمِس امامس؟ وٕچھو گۄڈٕ ضروٗرت کیٛاہ چھِ، تَمے خٲطرٕ چھِ اَسہِ پنُن پان بناوُن۔ امامس چھُ ضروٗرت کمن ہٕنٛز؟ افرادن ہٕنٛز۔ امامس چھُ ضروٗرت مین پاورٕچ۔ امامس چھُ ضروٗرت سپٲہین ہٕنٛز۔ امامس چھُ ضروٗرت آلاتن ہٕنٛز، ٹیکنالوجی ہٕنٛز۔ امامس چھُ ضروٗرت علمٕچ تہٕ علمی صلٲحیتن ہٕنٛز۔ تِکیٛازِ یُس جہاد گژھِ کفارن سۭتۍ، تتٮ۪تھ چھِ تِم چیٖز ضروٗرت، ییٚمہِ سۭتۍ کامیٲبی میلہِ یِمن کٲفرن خلاف۔ بس تیٲری چھِ کرٕنۍ جسمی حساب تہِ تہٕ اجتمٲعی حساب تہِ، فکری حساب تہِ تہٕ جسمی حساب تہِ، تعلیٖمی حساب تہِ تہٕ عملی حساب تہِ چھِ تیٲری کرٕنۍ۔ اس لیے امام صادق علیہ الصلوۃ والسلام دپان، پگاہ گژھکھ ژٕ، یہِ چھُسو بہٕ تۄہہِ ونان، یہِ چھُس بہٕ یِمن جوانن ونان، یِم ونان چھِنہ پگاہ گٔژھۍ آسٕنۍ أسۍ امام سٕنٛدِس انقلابس منٛز، تِمن خٲطرٕ امام صادق علیہ الصلوۃ والسلام دپان، پگاہ گژھکھ کرنے ژےٚ شٲمِل امام سٕنٛدِس لشکرس منٛز، اگرے ژےٚ تیٲری آسہِ دُنیاہس منٛز کٔرمٕژ، ولو بسہم، اگرے اکُے تیٖر ژےٚ تیار آسٮ۪تھ۔ امام صادق وِزِ اوس تیٖر۔ اگرے ژےٚ اکُے تیٖر تیار آسٮ۪تھ تھوٚومُت، پگاہ کرنے شٲمِل۔ ژےٚ کیٛاہ تیار کوٚرمُت؟ ژےٚ چھُتھا کینٛہہ تیار کوٚرمُت؟ اَسہِ چھُنہٕ یہِ تصوُر۔ پگاہ چھُ جمعہ، چھُنہ کٲلۍ جمعہ؟ سُہ تہِ کرِ جمعہ دۄہ ظہوٗر۔ بنان چھُ تٔمۍ کوٚر ییٚمے جمعہ ظہوٗر، انشاءاللہ۔ بنان چھُ ییٚمے جمعہ کوٚرُن ظہوٗر، ہُپٲرۍ یی صدا، الا یا ایھا العالم انا بقیت اللہ۔ اے عالمہٕ کیو لُکو، بہٕ ہسا بقیت اللہ، بہٕ ہسا امام زمانہ۔ اَسہِ چھا تیٲری؟ أسۍ چھا تیار؟ أسۍ چھِنہٕ تیار کینٛہہ۔ اس لیے امام باقر علیہ الصلوۃ والسلام ارشاد فرماوان، تمام حضرت امام زمانہ سٕنٛدِ امہِ ظہوٗر خٲطرٕ تیٲری متعلق چھِ رسول خدا صلی اللہ علیہ وآلہ وسلم پٮ۪ٹھٕ امام مہدی عجل اللہ تعالیٰ فرجہ الشریفن پانہٕ تمام 14 معصومو روایت نقل کٔرمٕژ۔ روایت ژۄدوٕنی معصومو نقل۔ ژٕ کِتھ پٲٹھۍ گژھکھ تیٲری کرٕنۍ؟ اتھ متعلق امام باقر علیہ الصلوۃ والسلام ارشاد فرماوان، فتوقعوا الفرج كل صباح ومساء، ہر دۄہ صبحٲے ٲسۍ زِ پراران أزۍ ما کرِ، ہر دۄہ شامس ٲسۍ زِ پراران صبحٲے ما کرِ۔ یعنی ہر صبحس تہِ گژھکھ تیار آسُن، ہر شامس تہِ گژھکھ تیار آسُن۔ سٲنۍ عٲلِم صٲب یِم پٔتِم ٲسۍ گُزریمٕتۍ کینٛہہ، پٔتِم عٲلِم نا، أزِکۍ عٲلِم چھِ بدلہِ طریٖقہٕ تیٲری کران۔ پٔتِم عٲلِم کِتھ پٲٹھۍ ٲسۍ تیار، پٔتِم مُجتہِدیٖن کِتھ پٲٹھۍ ٲسۍ؟ دَپان ییٚمہِ ساتہٕ یِم مُجتہِد شۄنٛگان اوس شامس، شامس ییٚلہِ شۄنٛگان اوس، یہِ اوس تٔکیَس تل تھاوان چھُرۍ، شمشیر اوس تھاوان کتھ تل؟ کیٛازِ؟ رٲتھ کیُتھ یی ژوٗر تہٕ تَمہِ لَگہِ ضوٚرَتھ۔ یہِ اوس تٔکیَس تل تھاوان شمشیر۔ اگرے أزکہِ سحرٕ امامن ظہوٗر کوٚر، توتہِ نیرِ یہِ شمشیر ہٮ۪تھ امامس کر مدد۔ یعنی ہر صبح، ہر شام اوس أمِس فکر، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ پننِس امامس مدد کٔرِتھ۔ اَسہِ کیٛاہ تیٲری؟ کِتھ پٲٹھۍ ہٮ۪کو تیٲری کٔرِتھ؟ مثبت تیٲری کِتھ پٲٹھۍ ہٮ۪کو کٔرِتھ؟ ہر کانٛہہ ہیٚکہِ تیٲری کٔرِتھ۔ اکھ سکوٗل گژھن وول، اکھ مٔزوٗر، ہر کانٛہہ ہیٚکہِ پننہِ پننہِ جایہِ تیٲری کٔرِتھ۔ ہر کانٛہہ۔ صرف یہِ نیت ضروٗرت۔ یُس سٹوڈنٹ چھُنا، یُس کالج چھُ گژھان، یونیورسٹی چھُ گژھان، سکوٗل چھُ گژھان، یہِ کٔرۍتن اَکٕے نیت، دَپہِ بہٕ کرٕ علم حٲصِل۔ چھُوا کانٛہہ ییٚتہِ سٹوڈنٹ؟ یُتھُے گژھان ٲسِو نا سکوٗل، کالج ٲسِو گژھان، یونیورسٹی ٲسِو گژھان، اَکٕے نیت ٲسِو کران، بہٕ گژھٕ، بہٕ کرٕ علم حٲصِل۔ پگاہ اگرے میٲنۍ امامن ظہوٗر کوٚر، یہِ علم ترٛاوٕ بہٕ تٔمۍ سٕنٛدِس خدمتس منٛز۔ دوٚیِم کٔر تیٲری کٔمۍ سٕنٛدِ خٲطرٕ؟ تٔمۍ سٕنٛدِ۔ یُس یہِ کار کرن وول چھُ، نوکری کرن وول چھُ، یہِ چھُ وٕنکیٚس سرکارٕچ نوکری کران۔ یہِ دٔپِن کانٛہہ چیٖزا چھُم تگان، کُنہِ جایہِ چھُس کلرک، کُنہِ جایہِ چھُس ہیڈ ماسٹر، کُنہِ جایہِ چھُس پرنسپل، کُنہِ جایہِ چھُس کینٛہہ افسر۔ پگاہ اگرے امامن ظہوٗر کوٚر، تٔمِس ما پیٚیہِ کٲنٛسہِ نوکر سٕنٛز ضروٗرت، امہِ ساتن کرٕ بہٕ امام سٕنٛز نوکری۔ گوٚو أمۍ تہِ کوٚر پنٕنۍ کٲم کٔمۍ سٕنٛدِ خٲطرٕ؟ امام سٕنٛدِ۔ تۄہہِ ما چھا کانٛہہ جِم گژھان؟ کرنہِ چھُوا گژھان کانٛہہ؟ گژھُن گژھِ۔ مگر کمہِ خٲطرٕ؟ دباو ترٛاونہٕ خٲطرٕ؟ مسلز کرٕ کھالہٕ بہٕ، پتہٕ یُس یہِ ہمسایہِ لڑکہٕ چھُ، یہِ وٕچھِ میانہِ مسلز کۭتیاہ چھِ، یہِ کھوژِ۔ امہِ خٲطرٕ نہٕ۔ گژھ جِم، کر ورزش۔ مگر کمہِ خٲطرٕ؟ دپ، اگرے پگاہ امامن ظہوٗر کوٚر، أمِس آسن سپٲہین ہٕنٛز ضروٗرت، یُس زورِ بازو لگہِ کٔمِس ضروٗرت؟ میٲنِس امامس۔ گوٚو، أمۍ کٔر پننہِ زندگی منٛز انتظارس منٛز پنٕنۍ شخصیت بہتر بناونہٕ خٲطرٕ کوٗشش۔ ییٚمۍ تٔمۍ سٕنٛدِ خٲطرٕ عمل کٔر، ییٚمۍ تٔمۍ سٕنٛدِ ظہوٗرٕ خٲطرٕ عمل کٔر، ییٚمۍ تٔمۍ سٕنٛدِ یِنہٕ خٲطرٕ زٔمیٖن سٲزی کٔر، یِہوٚے چھُ دراصل صحیح انتظار کرن وول۔